ऑस्ट्रेलिया मज बह कर पे इख्तिताम ऑस्ट्रेलिया मज जवान अमिस अली बनात नाव अमिस स्टोरी पर अमिस स्टोरी नाव गिफ्टेड विद कैंसर जिंदगी के इस मुकाम पर खुदा ने मुझे बहुत बेहतरीन तोहफा बख्शा है अल्हम्दुलिल्लाह। मेरे पूरे शरीर में कैंसर फैल चुका है और यहाँ से मैं अपनी बाकी की ज़िंदगी लोगों की मदद करने में गुजारूँगा। अली आप इसे तोहफ़ा क्यों कह रहे हैं? अल्हम्दुलिल्लाह ये तोहफ़ा है क्योंकि आम तौर समझा बेमार गसान मायूस ज़बरदस्त मर तक वन खुदा अमिस बगैर उस ना कहें यह वन गिफ्टेड विद कैंसर मे दुत अल्लाह ताला कैंसर मगर तोहफह दुतनम यह 28 वोर जवान अथ पे कर इख्तिताम यह गो अचानक बेमार मगर यह $1 बिलियन अमिस तजारत चलान ऑस्ट्रेलिया सिडनी मज तमिस कैपिटल यानी वो चीज ब्रेसलेट योत वन बह अमिस 60 लक्षन ब्रेसलेट लगान कत अथस वन तुम पाने समझ कार तो बका चीज़ क्या कार सह खरब बद रपन 28 वोर 2015 मज यह गो डॉक्टर चेकअप कर अमिस वो डॉक्टर कैंसर मगर 4मिस स्टेजस पे टाइम दोन 7 रथ नेरना ऐ खाली अली बना द्राव अम पोत बस जिंदगी बदले अति अम वो मरुन आम तौर पे पेशेंट अमिस गि वन अम सा जरूरी यह मा कर तोब अहन पे बनो तो अमिस कि पे क्या गि तम पे रोज इंसान अफसोस अगर अमिस वोनमुत कर गुनाहन अल्लाह ताला कर जार पार अमिस वो डॉक्टर ये पे 7 रथ खाली टाइम अली बना अम पोत गसान यह ऑस्ट्रेलिया मज यह सलम प्रॉपर्टी सान कनित यह ब्रेसलेट गाड़ सलम अम पोत गसान अफ्रीका टोक्यो तक जाए तक मुसलमान गरीब बिचार अत स्कूल बनावान बे सत कारोबार दिवान बनैत दर्जगाह त्रावान स्कूल बनावान मकान बनाइत अमिस स्टोरी पर अली बनात लास्टस पे बड़ नेक बनो ना यह पे खुदा तस वन माय अल्लाह टेक मी खुदा मे तुल जमीन पे क्या थोद ये सुबह थोद वतान दपान बह कर बे गुनाह कत पे जमीन लास्टस पे वीडियो बनावान लास्ट सो मैसेज दिवान अली बनात सो मैसेज यह कि आई पास अवे बयान बस पगह मूदमुत वन हसा मैसेज दिवान सो मैसेज यह फी दह पे पर डे कर सो कर लास्टस पे पता पता अम क्या मरुन सो तम सात करान कहें बस वन कि असा पे हर लम्हात इस्लामस पे पक यह दौलत वौलत ना सही ना कि बहरहाल पे गसान क्या कर इंतकाल मगर मैसेज दिवान सो मैसेज ये तस्वुर गसान वो दुनिया मे पे बना क्या नेक दपान गोडनथ बन तो नेक यह दौलत तो यह धन दौलत ना लगे बकार कहें। मुअज़्ज़ज़ मुकरम सामीन किराम हाज़िरीन किराम अस्सलामु अलैकुम वरहमतुल्लाहि ताला वबरकातुहू। तमाम हम्द सना तमहीद तारीफ़ थज़र बजर शुबान ज़ात ज़ुल जलाल हज़रत अल्लाह जल्ल शानुहु जल्ल जलालुहु कायनात खालिक मालिक कायनात किस निज़ाम चलावनस मज न मशीर न वज़ीर बीमारन शिफा दिन वोल मौत दिन वोल ज़िंदगी दिन वोल ज़ात ज़ुल जलाल हज़रत अल्लाह जल्ल शानुहु जल्ल जलालुहु। हम्द सना पत दुरूद सलाम डल पैगम्बर आखिर ज़मान सल्लल्लाहु अलैहि वसल्लम पे सन कामिल रहबर तो रहनुमा हम्द सना तो दुरूद सलाम पत मे कर तुम ब्रोट कन सूरा मुल्क आयत बैनात तिलावत यथ मज अल्लाह ताला फरमान अल्लज़ी खलक़ल मौत वल हयात लियब्लुवकुम अय्युकुम अहसनु अमला। मे हसा कर जिंदगी तो मौत अमी मूजूब पैदा ताकि बह वुच तह मज कुछ बेहतरीन अमल करन वोल। दयिम आयत बैनात मे तिलावत कर सो सूरा अनकबूत 7 आयत बैनात अत मज अल्लाह ताला फरमान कुल्लु नफ्सिन ज़ाइक़तुल मौत युस इंसान युस जी रूह योर आव तमिस मौतुक मज चुन तुम्मा इलैना तुरजाऊन पे तुम असी कुन वापस युन। अमन दोनवनी आयत बैनातन अंदर अल्लाह ताला फिक्र-ए-आखिरत आखिरत याद दहनी करान क्या इस्लाम की वारिया अकायद इस्लाम वारियन अकायदन पर मुश्तमिल और अमुक अहम
तरीन अक़ीद सह अक़ीद-ए-आख़िरत, यानी अल्लाह ताला बनो इंसान, अम्स मर्जी बगैर बनो अल्लाह ताला इंसान, अमिस पृछुन न कहें। वक्त वाति अल्लाह ताला अमिस इंसानस पत मौत वाक़ा करान, अमिस मलकुल मौत यिवान, मगर अमिस मर्जी, अम्स मर्जी मुताबिक यिवान यह मौत क्या, अम्स मर्जी मुखालिफ यिवान यह। पत गژھِ कह टाइम अल्लाह ताला तुल अमिस रोज़-ए-क़यामत दो थोद, यत आखिरत वनान। यह इस्लाम के बुनियादी अक़ीदों मज अक़ीद, तथ वनान अक़ीद-ए-आख़िरत। और यह मुसलमान बुनियादी अक़ीद, युस अक़ीदस इनकार कर सह काफिर सपदान। तो मुसलमान यम सात इस्लाम कबूल करान, इब्तिदान अंदर मुसलमान यम कथ इकरार करान वल बासी बादल मौत, बेस बह यथ चीज़स पे ईमान अनान कि अल्लाह ताला कर मे मरन पत बे जिंद, अत पे बह ईमान अनान। ये वारियान चीज़न पे सह ईमान अनान, तत सह यम कथ इकरार करान वल बासी बादल मौत, बल्कि ये मे अल्लाह ताला मौत दी और मौत पत कर मे अल्लाह ताला बे जिंद। यह बुनियादी अक़ीद मुसलमान हुंद। बल्कि ये नमाज पढ़ान, नमाज मज सूरह फातिहा पढ़ान, यह कम बेश दोहस मज पढ़ान दुनम तलट सूरह फातिहा। अमिच आयत बैनात इकरार कर अल्लाह ताला ब्रोह कन कि ज़ मालिक यौमिद्दीन, ज़ क़यामत दुहुक मालिक। अत मज इकरार करान कि ज़ क़यामत दुहुक मालिक ज़। तो पैगम्बर करीम सल्लल्लाहु अलैहि वसल्लम यम सात नबूवतुक ऐलान कोर मक्कतुल मुकर्रमस अंदर, ये अल्लाह ताला तो मबूस कर जिब्रील अलैहिस्सलातु वस्सलाम आओ, तो बुनियादी कथों मज तम त्रे कथ यम मक्के कन मुसलमानन, यम मक्के कन सहाबन तरबियत खतर अल्लाह ताला नाजिल कर। यानी मक्की सूर वुचान, मक्की सूरत अंदर त्रेन कथन पे जोर दिन। अख अल्लाह ताला वहदानियत खुदा ताला सुन, अल्लाह ताला सुन तौहीद, अल्लाह ताला सुन कुनियर। दयम पैगम्बर करीम सल्लल्लाहु अलैहि वसल्लम रिसालत, तम सज रिसालत मुन सह बहसियत पैगम्बर। नंबर 3 सह गो अक़ीद-ए-आख़िरत। तवे तो वुचान यह मक्कास अंदर सूरह मुबारका रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम पे नाजिल गसान इब्तिदाई अयामन मज, तमन सूरन हुंद मरकजी मजमून आसान, बुनियादी 3 आसान, तमो मज आसान सह अक़ीद-ए-आख़िरत। कि यथ कौमस अंदर, यथ इज्तिमायतस अंदर, यथ जमात अंदर, यथ तंजीमस अंदर अक़ीद-ए-आख़िरत आसि, रस गژھِ, सह कौम पत बदलान, सह मुल्क बदलान, सह मिलत बदलान, सह कौम बदलान। तो रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम बुनियादी काम कर मक्कतुल मुकर्रमस अंदर, सह गो सहाबन अंदर फ़िक्र-ए-आख़िरत, तथ पे कर मेहनत। क्या रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम मक्के के मुशरिकन दरमियान यह दावत पेश कर कि तुम मरन पे बे जिंद गसन, तमन ताजुब गसान, यह क्या नई खबर बोजान। तवे अल्लाह ताला सूरह नबास अंदर अल्लाह ताला फरमान अम्मा यतसाअलून अनिन नबाइल अज़ीम अल्लज़ी हुम फ़ीही मुख्तलिफ़ून। यमो तो या रसूल प्रसान क़यामत कि मुतल्लिक़, नबाइल अज़ीम बड़ खबर यानी क़यामत कि मुतल्लिक़, अल्लज़ी हुम फ़ीही मुख्तलिफ़ून, यथ मज मुख्तलिफ यानी यथ पे अमन इख्तिलाफ, अमन कह अक़ीदस पे रसिक कहें। यम ये वनान हतस ये सोन जिस्म रेज रेज गि पे कत कर अल्लाह ताला बे जिंद। ये अकल यह मानान कहें, सान पतम नस्ल तो ब्रहम नस्ल यम क्या गसान यकजा बे वोथन यम बे गो जमा, यह नसा अकल मज कत वसान कहें। यह क्या वनान इदल अर्द, यह वनान कि ये हसा क़यामत वात कि पहाड़ हसा गसान रेज रेज, यम पहाड़ हसा वत वुड़न फम्बिक पे हेर कुन, यह क्या वनान कायनात गژھِ खत्म। यमन गसान ताजुब अत खबर पे कि कायनात निज़ाम गژھِ खत्म, आफ्ताब गژھِ खत्म, जून गژھِ खत्म, यह दुनियुक निज़ाम गژھِ खत्म, अमन पे ताजुब गसान। ये वनान यम मजाक वनान दपान जन्नत जहन्नमुक यम तज़किर यह पैगम्बर करान, युस नबूवतुक ऐलान करान, यह जन्नत जहन्नम अम ब्रोह कत यम अत पे मजाक तुलान। अल्लाह ताला फरमान अम्मा यतसाअलून अनिन नबाइल अज़ीम अल्लज़ी हुम फ़ीही मुख्तलिफ़ून, यथ मज मुख्तलिफ मुख्तलिफ मतलब गो यमन मुख्तलिफ अक़ीद अत मौतस मुतल्लिक़ मुख्तलिफ अक़ीद। कह मौतस बिल्कुल इनकार करान, कह क़यामत किस दोस बिल्कुल इनकार, क़यामत दोस कहें। कह वनान नसा क़यामत हसा यी, मगर सो क़यामत हसा आस जिस्मानी कह, अस बे जिंद गसन, सह रूहानी, यानी रूहस अजाब। ये पे वनान यूद
यम बाकी मजहब छ वनान अगर अल्लाह ताला अजाब दी सह कैंसस टाइमस बस पता अमे पर अजाब कह अत मज तम शक शुबहस मज मक्के कन मुशरिकन मज तम वन खबर कयामत यह ना यह शक शुबह अत गसान अड़ वन ला अदरी जानी कयामत यह अल्लाह ताला तुले अस बे थोद तुंद जिंदगी मकसद क्या ला अदरी तह क्या करुन तुह कत पे आमत ला अदरी तह क्या ये करुन ला अदरी जानी तह कोत वापस गुन ला अदरी जानी गो अत मज मुख्तलिफ यह कुरान मजिद अस ब्रोट कन बयान करान अल्लज़ी हुम फीही मुख्तलिफून अत क़यामत किस बारस अंदर अल्लाह ताला उंद मरने पत जिंद करुन अत मज मुख्तलिफ यमन कुन अकीदस पे पाने कहीं मगर मौत सह चीज़ यथ न इंसान इनकार करान चाहे यह मजहबस मानन वोल यस्तन या न मानन वोल यस्तन चाहे खुदायस मानन वोल यस्तन या न मानन वोल यस्तन चाहे पैगम्बरस मानन वोल यस्तन या न मानन वोल यस्तन चाहे रिसालत मानन वोल यस्तन या न मानन वोल यस्तन मगर मौत सह चीज़ यथ न इनकार करे बिल्कुल कहीं ती वन अल्लाह ताला फरमान कुल्लु नफ्सिन ज़ाइक़तुल मौत सुम्मा इलैना तुरजऊन युस ते जी रूह इंसान युस ते इंसान यथ मज आय जू ज़ात यथ कायनातस मज आय अमिस मौतुक मज़ तुल सुम्मा इलैना तुरजऊन पत यमन कत कुन पत यमन अस कुन पत यमन अल्लाह ताला कुन वापस युन रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम कोर बयान फरमोक मौत यह सख्त गर अम सात यम सात अमिस सकरातुल मौत अमिस इंसानस रसूलुल्लाह सल्लल्लाहु फरमो कि सख्त तरीन गर अम सद खतर यह इंसान हेक्या तुम जबान सत बयान कर कि मे क्या हालत अम सात मगर अमिस जबान बंद यह कत हेकान कर तम सात यह वन तुम जबान सत मे क्या दलील वनकस गसान मगर अमिस जबान अम सात बोलान अमिस जबान बंद गमज अमिस जबान बंद गमज अवै फरमो रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम फरमो कि अल्लाह ताला जो सकरातुल मौत नश क्या मंगान नजात आसानी अम सात मंगान तवे तह अल्लाह ताला सूरह नाज़ियातस अंदर फरमान व नाज़ियाति गरक़ा व नाशिताति नशता मे तमन फरिश्तन हुंद कसम यम जू कड़ान गर्क कर डूबित बे तमन फरिश्तन हुंद कसम व नाज़ियाति गरक़ा व नाशिताति नशता यम जू कड़ान बड़ आसानी सान मुफस्सिरीन किराम अत बेहतरीन अंदाज अंदर तशरीह करान अस फिक्री कि अमुक मतलब क्या गो फरमान ये नाफरमानस काफिरस बदकारस इस अल्लाह ताला सुन भाई बेनमाज ये अमिस जू कड़ान यह मलकल मौत यह हसा इत पे जू कड़ान रेशम चादर अनिव तुम यह लगो तुम कंडन पे ये हसा तुम पे लमिव अत चादर गसान पार पार अत चादर बिखरान अमिक यम वाल फरमान यह काफिरस बदकारस इस बैड करैक्टर अमिस अल्लाह ताला सुन यह मलकल मौत इथे पे जू कड़ान वन्नाज़ियाति गरक़ा वन्नाशिताति नशता पत रुद सह मोमिन इस अल्लाह ताला सुन मती तो फरमान बरदार अमिस अल्लाह ताला सुन यह मलक इत पे जू कड़ान मुफस्सिरीन किराम बयान करान जन तह थन मज वाल ये वाल नबर कड़ान यह बासान तूता कहीं यह उमन नश डिफरेंस तवे फरमो रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम फरमो कि कंस सकरातुल मौत अमिस गस कलिमच तलकिन कर अमिस गस वन थ पर कलिम यह अम सात अदल बदल तह पान बल्कि तुंद गस कलिम पान अम सात गस विरुद्ध कर कमुक ला इलाहा इल्लल्लाह अमिस गस वन पान यह पे अदल बदल तह पर बल्कि यम अतन रोजान वल अंद पे अमिस यम गसन कलिम क्या करान विरुद्ध कर क्या मौत गर यह सख्त यह सख्त तरीन गर अम सात मौत रसूलुल्लाह सल्लल्लाहु फरमो कि पे अमिस जू नान अमिस गस जंगन वाश कड़न अच गसन अमिस बंद करने क्या यम सात अमिस अम मूजूब यल अमिस यह रूहस नजर दिवान रूह कोत चोल मे अमिस अथ कुन नजर पत फरमोक अमिस क्या करान अमिस बंद करान पे वाश कड़ान और पे गमिस माइतस गंड कर रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम फरमोक ए मुसलमानो यह बुछुस वुचान अगर तुह ति वुचो असिव कम वदिव ज्यादा यह बुह पन्ने अचो सत वुचान यानी सह गो यह अजाबि कब्र आखिरत इस रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम हावन दुनिया अंदर मेराज किस मौके पे कि जहन्नम कुम कुम अजाब आसान या अजाबि कब्र आव रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम हावन यम सात तम कब्र वालन किन गुजरे तत दोन कब्रन मज तुम अजाब गसान अख पेशाब के छुकव सत बचान कहीं ब्याख गबत करान फरमोक यह बह वुचान अगर तुह ति वुचो असिव कम वदिव ज्यादा दोह वदिव यह बह वुचान तो यह मौत गर यह सख्त तरीन गर मगर
موت چھِ سُہ چیٖز الموتُ لا یاتی الا بغتتا موت چھِنہٕ یِوان مگر یہِ چھِ یِوان اچانک ییٚلہِ أسۍ وٕچھان چھِ دُنیاہَس منٛز ییٚلہِ اِنسان چھِ یِوان یِم چھِ ترتیٖب سان یِوان گۄڈٕ چھِ بٔڑۍ بَب یِوان پَتہٕ چھِ یِوان نیٚچوٗ پَتہٕ چھِ یِوان نیٚچوٗ سُنٛد نیٚچوٗ مگر ییٚلہِ یورٕ گژھُن واپَس چھِ آسان اَتھ چھَنہٕ یہِ ترتیٖب روزان یہِ ترتیٖب چھُ اُلٹان منٛزٕ چھِ آسان مول زِندَے بٔڑۍ بَب آسان زِندَے نیٚچوٗ سُنٛد نیٚچوٗ چھُ آسان فوت گوٚمُت کُنہِ ساتہٕ آسان مول زِندَے نیٚچوٗ چھُ آسان فوت گوٚمُت یِنٕچ ترتیٖب چھِ مگر گژھنٕچ ترتیٖب چھَنہٕ گژھنَس چھَنہٕ کٕہٕنۍ ترتیٖب اللہ تعالیٰ فرمان کُلُّ نفسِن ذائقۃ الموت ہر کٲنٛسہِ زِ روح یُس تہِ یور آو تٔمِس چھُ موتُک مَزٕ چکھُن تی وَنان شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ دَپان کیٛاہ کَرَکھ موتَس تہٕ موت کٮ۪ن وَکانَن گوٚو کٕمَن جانَن چھانٛگٕر کٔرِتھ ژٕ کیٛاہ کَرَکھ موتَس تَتھ موت کٮ۪ن وَکانَن یہِ کٕمَن زُوَن کیٛاہ گوٚو چھانٛگٕر کٔرِتھ کۭتیٛاہَن گَرَن ژھُنُم ڈوٹھ ترٛٲیِتھ کۭتیاہ گٔے یتیٖم کۭتیاہ گٔے مۄنٛڈٕ کیٛاہ کٔرۍ زِ موتَس تہٕ موت کٮ۪ن وَکانَن گوٚو کٕمَن جانَن چھانٛگٕر کٔرِتھ کۭتیٛاہَن گَرَن ژھُنُم موتَن لُرپار کٔرِتھ گوٚو یُس یہِ موت چھِ اِنسانَس وَدناوان أمۍ موتَن وَدنوو وقتُک پیغمبر صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم ٲسۍ وٕنہِ دُنیاہَس یِنَے تہٕ مول اوس اِنتقال مٲلِس اوس اِنتقال گوٚمُت پیغمبر جِناب صلی اللہ علیہ وسلم تَمہِ پَتہٕ اوس ییٚلہِ پَتہٕ مکہَس منٛز ٲسۍ یِمَن بَچَن نِوان دۄد چٮ۪نہٕ خٲطرٕ ییٚمہِ ساتہٕ تِم زَنہِ آے پنٛنِس وقتَس پٮ۪ٹھ مگر رسول اللہ صلی اللہ علیہ وسلم چھُنہٕ کٕہٕنۍ نِوان دۄد چٮ۪نہٕ خٲطرٕ کیٛازِ یِمو زَنیو دوٚپ اَتہِ مِلہِ نہٕ معاوضہٕ اَتہِ پونٛسہٕ وونٛسہٕ میلان نہٕ اَمہِ پَتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم یۄس یہِ موج چھِ آسان آمِنا یہِ چھِ وَدُن ہٮ۪وان أمِس چھِ أچھَن منٛز اوٚش وَسان أمِس چھِ پٮ۪وان عبداللہ یاد پَنُن خانٛدار رسول اللہ صلی اللہ علیہ وسلم سُنٛد بابہٕ چھِ أمِس یاد پٮ۪وان کہِ اگر أمِس مول وٕنکٮ۪س زِندٕ آسہِ ہا أمِس تہِ نیٖہا کانٛہہ پَتہٕ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم شُہر چھِ واتان پَتہٕ چھِ موج تہِ گژھان اِنتقال کٔرِتھ موج چھِ تُلان أمِس پانَس سۭتۍ گژھان چھِ سۄ مدیٖنہ مُنورہ تورٕ ییٚلہِ سۄ واپَس چھِ یِوان اَبہٕ کِس مُقامَس پٮ۪ٹھ چھِ اِنتقال گژھان پَتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم چشمانہِ مُبارکَن اوٚش وَسان ییٚلہِ موج تہِ چھِ گژھان اِنتقال کٔرِتھ پَتہٕ ییٚلہِ سُہ مکۃ المکرمہ واپَس چھُ یِوان اَتہِ چھُ عبداللہ ابوٗ طالب چھِ عبدالمطلب چھِ اَمہِ ساتہٕ وَدُن ہٮ۪وان دَپان ہے یتیٖم بَچہِ میٛانہِ گوٚبرا ژےٚ موٗدُے مول تہِ ژےٚ موٗدی موج تہِ ہاے اَفسوٗس پَتہٕ ییٚلہِ 8 ؤری چھِ واتان پَتہٕ چھِ بٔڑۍ بَب تہِ گژھان ییٚمہِ دُنیا اِنتقال کٔرِتھ تَمہِ پَتہٕ چھِ پَتہٕ پیٚتٕر رَچھان رسول اللہ صلی اللہ علیہ وسلم پَتہٕ چھِ کینٛہہ ٹایم گژھان تہٕ ابوٗ طالب تہِ چھِ گژھان ییٚمہِ دُنیا مُفَسِریٖن کِرام سیٖرت نِگار اَمہِ واقعہٕ منٛز اَکھ نۄقطہٕ بیان کَران فرماوان اَکھ اِنسان ہیٚکہِ ہا ؤنِتھ ہے رسول اللہ صلی اللہ علیہ وسلم اگر نے مول اوس موجے ٲسٕکھ ہے موج نے ٲسٕکھ تہٕ کَم سے کَم بٔڑۍ بَبا اوسُس ہے بٔڑۍ بَب نے اوسُس تہٕ پیٚترا اوسُس کیٛازِ رسول اللہ صلی اللہ علیہ وسلم چھِ سانہِ خٲطرٕ کیٛاہ آیڈِیَل اللہ تعالیٰ ہَن کوٚر یِمَن سارنٕے ہُنٛد کیٛاہ بَچپَنَس منٛزٕے اِنتقال یہِ بَنے سانہِ خٲطرٕ اَکھ مِثال کانٛہہ ہیٚکہِ نہٕ یہِ ؤنتھٕے مےٚ اوس مول موٗدمُت مےٚ ہیٚچ نہٕ دیٖنَس پٮ۪ٹھ عمل کٔرِتھ کِہیٖنۍ ہے مےٚ اوس بٔڑۍ بَب موٗدمُت مےٚ ہیٚچ نہٕ عمل کٔرِتھ تٔمِس یہِ مِثال کَرنہٕ کٔمۍ سٕنٛز رسول اللہ صلی اللہ علیہ وسلم لقد کانَ لکم فی رسول اللہ اُسوَتُن حسنہ تُہٕنٛدِ خٲطرٕ چھُ بہتریٖن نموٗن رسول پاک صلی اللہ علیہ وسلم گوٚو دُنیاہَس منٛز یِنَس چھِ اَکھ ترتیٖب مگر یورٕ گژھنَس چھَنہٕ کانٛہہ ترتیٖب کِہیٖنۍ یورٕ گژھنَس چھَنہٕ کٕہٕنۍ تہِ ترتیٖب تی شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ فرماوان دَپان موتَس چھُنہٕ وقتہ پَختہ اگر ژٕ تاریٖخُک مُطالعہ کَرَکھ یہِ موت چھِ یِوان اچانک شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ فرماوان دَپان نفٕس دِتِکھ اورَے میٖنِتھ گژھکھَے زیٖنِتھ کَرَکھ نہٕ فوت دَپان موتُک وقت کوٚرے اورَے مُتعین یہِ چھُ تۄہہِ اورَے کۭتِس کوٗتاہ رِزِق چھُے ژےٚ کیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ ییٚلہِ بَچہِ چھِ یَتھ دُنیاہَس منٛز یِوان أمِس چھِ یِم چیٖز یِوان گۄڈَے لیکھنہٕ أمۍ سُنٛد رِزِق أمۍ سُنٛد موت یِم چیٖز چھِ یِوان أمِس گۄڈَے لیکھنہٕ دَپان شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ دَپان نفٕس دِتُکھ اورَے میٖنِتھ گژھکھَے زیٖنِتھ کَرَکھ نہٕ فوت اگرے ژےٚ یہِ دُنہِچ حقیٖقت فِکرِ تَرِ اگرے ژےٚ ملکٕلۍ موت فِکرِ تَرِ تیٚلہِ کَرَکھ نہٕ فوت تیٚلہِ ژٕ زندگی ضایع کَرَکھ نہٕ تیٚلہِ کَرَکھ نہٕ ژٕ مالی کینٛہہ تیٚلہِ کَرَکھ نہٕ ژٕ پرٛاپَرٹی کینٛہہ تیٚلہِ وَنَکھ نہٕ ژٕ جوانی چھِ دیٖوانی ہوتی ہے دَپان یِم چیٖز وَنَکھ گژھکھَے زیٖنِتھ کَرَکھ نہٕ فوت پَتہٕ کَرَکھ نہٕ فوت دَم دیوٗ حقَس لال زَن زیٖنِتھ نَتہٕ چھُ کُلوٗ نفسِن ذائقۃ الموت دَپان دَم دیوٗ حقَس دۄہَے پٔکۍ زِ حقَس سۭتۍ صراط المستقیٖمَس پٮ۪ٹھ پٔکۍ زِ پَنُن کانسٹیوٗشَن مٲنۍزٮ۪ن قرآنِ مجیٖد پَنُن رہبر مٲنۍزٮ۪ن رسول اللہ صلی اللہ علیہ وسلم دَم دیوٗ حقَس لال زَن زیٖنِتھ نَتہٕ چھُ کُلوٗ نفسِن ذائقۃ الموت نَتہٕ چھُ پَتہٕ ژےٚ ییٚمہِ دُنیا نیرُن کیٛازِ اِنسان ییٚلہِ
दुनियास मज यह वन मे फलान जाए प्रॉपर्टी बनावन, मे फलान जाए जमीन हेन, मे फलान जाए मकान बनावन, मे शुरन खानदर कर, मगर अमिस मलकुल मौत अमिस करान कम कफन वलन स्नान दिवान पे कब्र मज त्रावान बुत करान कोकुन क़िबलस कुन पे वन वन अति सेट ऐ गि अति सेटिंग वन ती वन शेख नूरुद्दीन नूरानी रहमतुल्लाह दपान नत कुल्लु नफ्सिन ज़ाइक़तुल मौत कशर उर्दू शायर बड़ असल कत वन दपान ये हसा मे जिंदगी हंदिस अत फलसफस पे गौर फिक्र कोर मे हसा तोर अत फिक्र ये इंसान जवान अमिस अमि सात आजान दिन मगर अत आजान नमाज पर्ने कहें पे अमिस जिंदगी आगाज आसान यह इख्तिताम तथ नमाज पे ये आजान कहें सह नमाज जनाजा जवान अमिस आजान दिन बेस इकामत पर्न ये पे मरान पे नमाज पर्न मगर अत नमाज आजान दपान यीज जिंदगी अत कत मज दुनियास मज शेख नूरुद्दीन नूरानी रहमतुल्लाह फरमान दपान नफ्स दिख ओरे मीनित गई जीनित करक न फोत दम दु हकस लाल जन जीनित नत कुल्लु नफ्सिन ज़ाइक़तुल मौत नत कुल्लु नफ्सिन ज़ाइक़तुल मौत हदीस पाकस मज फरमो रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम फरमोक इन्न हाज़िल क़ुलूब तज़दउ कमा यज़दुल हदीद फरमोक यिथ पट शिश्तरस जंग लगान इथे पट दिलन ते जंग लगान यिथ पट अत जंग यह खाई अत शिश्तरस खत्म सान कर इथे पे तुहन दिलन त खत्म कर खाई अत खाई लगान क़ीला या रसूलुल्लाह वमा जिलाउहा साहबो कर अर्ज़ या रसूलुल्लाह अस कित तुलो अत खाई शिश्तरस अत केमिकल लगान रेग माल दिमोस अत तुलान यह खाई मगर या रसूलुल्लाह दिलन हज खाई कित करो साफ रसूलुल्लाह फरमो कसरतुल ज़िक्रिल मौत व तिलावतुल कुरान मौत ऐसो कसरत सान याद करान बेजो करान तिलावत कलाम पाक अत जोड़ ये कलाम पाक परक यह चाहिए बार बार तस्वुर आखिरत जाय त पता कमुक तज़किर आखिरत तज़किर क़यामत तज़किर मौत तज़किर रसूलुल्लाह फरमान क्या कर कसरत ज़िक्रिल मौत व तिलावतिल कुरान बेजो क्या करान तिलावत कलाम पाक क्या मौत पे सो जिंदगी सुम्मा ला यमूतु फ़ीहा वला यहया न तत मरन पे न यी नव जिंदगी रसूलुल्लाह सल्लल्लाहु फरमो हदीस मुबारकस अंदर फरमो कि क़यामत बर्पा गसी जन्नत जन्नतस मज गसान जहन्नम जहन्नमस अंदर गसान पत यह मलकुल मौत अन यह खुदा सिंद बारगाहस अंदर पेश करना पत यह अमन जहन्नमियन वन यह मलकुल मौत वन जानान दपनस अहन अस जानान यह अस निश आव अस गो ऐनुल यकीन गो अस ये अस निश आव अम कोट जू पत यह जन्नत नी वन आलव कर यह वन जानान अहन अस जानान यह शख्स यह मलकुल मौत पे ऐलान कर अम पे यह मलकुल मौत ज़बह कर ये ज़बह कर यह पे ऐलान कर जन्नत यो हमेश कत मज जन्नतस मज जहन्नम यो हमेशा जहन्नमस मज मलकुल मौतस त मौत सुम्मा ला यमूतु फ़ीहा वला यहया वन मौत कंसी मलकुल मौतस त क्या अमिस त मौत अमिस त मौत ती वन अल्लाह ताला दपान कुल्लु नफ्सिन ज़ाइक़तुल मौत हर कंस क्या मौतुक यह मज अमिस चखुन अम पे ब्या मरहल गसान सह गो कब्र हुंद मरहल ये पे कब्र मज त्रावन यह कब्र हुंद अजाब त जानन यह बरहक अत पे अकीद थवन यह बुनियादी चीज़ों मज तबरानियस अंदर हदीस मुबारक रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम फरमो कि यह कब्र यह अमिस पन्निस अमिस इंसानस मयत अत मज गमिस दुह आलव करान यमिस इंसानस ये कब्र मज दफन गसन यह आलव करान आलव क्या करान ए शख्सा बसे अजनबी जाय बसे वहशत जाय बसे कमियन तो क्रूलन हज जाय बस जहन्नम क्यों दबो मज दोब बह गई सा मश्ती आखिर वात कत मे नश वात यह हर दो अमिस क्या करान आलव दिवान तवे फरमो रसूलुल्लाह सल्लल्लाहु अलैहि फरमो के लिए मयत दफन गसान यह बोजान अमिस अमन इंसान हिंद पकन आवाज बोजान यह मयत पे सालिम चलान पे क्रेह दिवान यह मयत रसूलुल्लाह सल्लल्लाहु अलैहि फरमो यह चीख बोजान कम इंसान इंसाना बगैर जानवर सालिम यह चीख बोज अगर तुम बूझू मर्द करूक दफन यह क्रेक दिवान यह मयत क्या तकी थोमुत कत पे औलादन पे मालस पे यम सालिम कोत गसान यम चलान रसूलुल्लाह फरमो त्रे चीज मयतस सत गसान यम कर छप नंबर 1
أمِس چھُ مال آسان سۭتۍ ییٚلہِ أمِس غسل چھُ یِوان دِنہٕ اَمہِ پَتہٕ چھُ کَڑنہٕ یِوان کٔٹ مقبرَس پٮ۪ٹھ مال چھُس پٮ۪وان أتھی نمبر 2 اولاد پَتہٕ ییٚلہِ دَفن چھِس کَران اولاد چھِ ژَلان واپَس پَتہٕ چھِ أمِس روزان اَتہِ عملٕے یٲژ اگرے عملہِ صالح آسُن کوٚرمُت میلٮ۪س سہوٗلیت اگرے بدکٲری تہٕ بے نٮ۪مٲزۍ تہٕ بے حیا تہٕ بے شرم اوس ہمیشہِ روٗدمُت تیٚلہِ چھُس عذابٕے اَتہِ کیٛازِ یُس یہِ قبر چھِ یہِ چھَس کیٛاہ جہنم کیو گڑو منٛز اکھ گڑٕ چھَس یہِ تہِ أمِس چھِ اَتی پٮ۪ٹھَے گژھان عذاب شروٗع حضرت علی رضی اللہ تعالیٰ عنہ أمِس متعلق چھُ یِوان أمِس اوس اکھ صحابی أمِس اوس کمیٖل ناو رضی اللہ تعالیٰ أمِس اوس یہِ سۭتۍ یہِ گوٚو اَکہِ لَٹہِ قبرستان پَتہٕ اوس قبرستان کٮ۪ن یِمن مَیتَن خطاب اَتہِ کران اے کھنڈراتَن منٛز روزن والیو اے وحشتَس منٛز روزن والیو ؤنِو تۄہہِ کیٛاہ حال چھُ أسۍ ہا وَنو تۄہہِ سون حال کیٛاہ چھُ ییٚلہِ تُہۍ ییٚمہِ دُنیا درٛاو تُہٕنٛز دولت گٔے تقسیٖم تُہٕنٛز پراپرٹی گٔے ڈِوایڈ کٕمن منٛز وٲرثن منٛز سۄ آیہِ تقسیٖم کرنہٕ تِم ٲسۍ تَتھ پراپرٹی کران یِم مٔنٛڈ تُہۍ پٔتۍ کِنۍ ترٛٲیِو تِمو تہِ کٔرۍ خانٛدر یِم یتیٖم بچہِ تُہۍ ترٛٲیِو تِم تہِ گٔے لٔگۍ بال بچہِ ؤنِو تُہۍ ؤنِو یہِ چھُ دُنیُہُک حال تُہۍ ؤنۍتو تُہُنٛد حال کیٛاہ چھُ کمیٖل رضی اللہ تعالیٰ عنہ کران رِوایت دَپان حضرت علی رضی اللہ تعالیٰ ییٚلہِ وٕچھ اَتہِ چھُنہٕ اورٕ جواب میلان اَتہِ چھُنہٕ مَیت کیٛاہ جواب دِنَس اورٕ واپَس پَتہٕ فرمونَس اے کمیٖل ژٕ روز گواہ اگر یِمن زبان آسہِ یِم دِہَن اَکوے جواب دَپان اے اِنسانو یِم تُہۍ عالو اَسہِ چھِو دِوان اَتہِ چھُو توشہٕ اَکوے چیٖز خۄداے سٕنٛدِ وَتہِ منٛز چھُ اَکوے توشہٕ سُہ ہسا چھُ پرہیزگٲری اللہ تعالیٰ سٕنٛز پرہیزگٲری اللہ تعالیٰ سٕنٛدٮ۪ن مٔتی تہٕ فرمان بردار روزُن یِہوے چھُ توشہٕ کَمہِ خٲطرٕ ٲخرت خٲطرٕ گوٚو یُس یہِ قبر چھِ یہِ چھُ اگرے یہِ صالح تہٕ نیک آسہِ یہِ چھِ أمِس جنت بَنان أمۍ سٕنٛدِ خٲطرٕ تَوَے چھِ فرمان شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ دَپان کینٛژَن قبر چھے پوٗج زَن ویرے کینٛژَن قبر چھے سیاح زَن چاہ کینٛہہ گٔے صاحبو چانے ویرے کینٛہہ گٔے زیرے اَتہِ گُمراہ کٲنٛسہِ چھِ یہِ سیاح چاہ بَنان ییٚتہِ یِم قبر کینٛژَن چھِ بَنان کیٛاہ پوش زَن ویرے یہِ چھُ باغ یِمن بَنان أتھی گوٚو یُس یہِ عذابِ قبر چھِ اَتھ پٮ۪ٹھ پَزِ اَسہِ غور فِکر کَرُن اکھ شٲعر وَنان دَپان ییٚلہِ ہسا مےٚ دُنہیٖکیو پھلسَن پٮ۪ٹھ غور فِکر کوٚر زندگی ہِنٛدِس اَتھ فلسفس پٮ۪ٹھ مےٚ غور فِکر کوٚر دَپان بات مِٹی سے شروع ہوئی اختتام مجھ سے بھی مٹی سے ہوئی دَپان کَتھ گٔے کَمہِ پٮ۪ٹھ شروٗع میٚژِ پٮ۪ٹھ اِنسان کَمہِ سۭتۍ بَنیو میٚژِ سۭتۍ اختتام گوٚو کَمہِ سۭتۍ میٚژِ سۭتۍ فرق چھِ یُتُے آز میٚژِ ہیوٚر پگاہ میٚژِ بۄن بقایا چھُنہٕ کِہیٖنۍ اَوَے چھِ اکھ عربِیَس منٛز اکھ کہاوت یہِ ٲس مقبرس پٮ۪ٹھ چسپا کٔرِتھ أکِس مۄیتہٕ سٕنٛدِس پٮ۪ٹھ کَنۍ اَتھ اوس لیکھِتھ اکھ کوٹیشن سُہ وَنان أکِس قبر وٲلِس یہِ چھُ قبرِ منٛز چھُ یہِ چھُ کران خطاب ہُمِس یُس أمِس پٮ۪ٹھ کِنۍ چھُ پَکان أسۍ چھِنہ قبرستان گژھان أسۍ چھِ تَتہِ کران ٲبت غٲبت نتہٕ کیٛاہ فرمو رسول اللہ صلی اللہ علیہ وسلم قبرستان ٲسۍزیو گژھان تَتہِ کیٛاہ ٲسۍزیو کران زیارت قبوٗر ٲسۍزیو کران تۄہہِ گژھِ کیٛاہ عبرت حٲصِل مگر أسۍ چھِ ٲبت غٲبت آسان کَتہِ کران أتھۍ قبرستانسٕے منٛز دُنہِچ کَتھ کران آسان یہِ وَنان أمِس قبر وٲلِس لا تعجب ژٕ مہ کر تعجب میانہِ قبرِ پٮ۪ٹھ مہ کر تعجب ژٕ وَن أمِس کوٗتاہ ڈیٹ چھُ گوٚمُت أسۍ چھِنہ گژھان قبرستان پَتہٕ چھِ وٕچھان أمِس کوٗتاہ ڈیٹ چھُ گوٚمُت موٗدمٕتِس دَپان ژٕ مہ کر اَتھ پٮ۪ٹھ تعجب بہٕ تہِ اوسُس چٲنۍ پٮ۪ٹھ بہٕ تہِ اوسُس قبرستان یِوان بہٕ تہِ اوسُس وٕچھان أمِس کوٗتاہ ڈیٹ چھُ گوٚمُت یہِ کر موٗدمُت بہٕ تہِ اوسُس دُعاے مغفرت کران مگر ژٕ مہ کر تعجب بہٕ تہِ اوسُس راتھ تام چانہِ جایہِ آز چھُس بہٕ کَتٮ۪ن قبرِ بۄن کَنۍ پگاہ آسکھ ژٕ میانہِ جایہِ ییٚتہِ قبرِ منٛز ژےٚ کیٛازِ چھُے تعجب گژھان تَوَے فرمو رسول اللہ صلی اللہ علیہ وسلم فرموکھ قبرن ہِنٛز زیارت ٲسۍزیو کران اَمہِ سۭتۍ کیٛاہ گژھیو عبرت گژھیو تۄہہِ حٲصِل اَتھ چھُ مقصد یِہوے أکۍ سُنٛد مَرُن چھُ آسان بیٚکہِ سٕنٛدِ خٲطرٕ کیٛاہ عبرت یُس یہِ مَران چھُ یہِ چھُ پگاہ وَنہِ ہُمن یُس أمِس پَتہٕ یی مٔرِتھ دَپٮ۪س نہ بہٕ درٛاس نہ دُنیاہَس منٛز مےٚ کیٛاہ نیوٗ سۭتۍ کَم سے کَم ژٕ کَر ژےٚ میٛانہِ سۭتۍ عبرت حٲصِل مےٚ نَے کِہیٖنۍ نیوٗ نہٕ مال تہِ تٔتی اولاد تہِ تٔتی پراپرٹی تہِ تٔتی سٲلِم کینٛہہ تٔتی بٔے ژھوٚرُے تہٕ ژھیوٚنُے درٛایَس دُنیاہَس منٛز ژٕ کَر ژےٚ عبرت حٲصِل مگر اِنسان کیٛاہ چھُ دُنہِکِس لوہ لنگرَس منٛز گِرفتار گوٚمُت مال اولاد گاڑِ موٹر چھُ أتھۍ منٛز گِرفتار گوٚمُت تی چھُ قرآنِ مجیٖد اَسہِ بیان کران الحاکُم التکاثر حتی زُرتُم المقابر اے اِنسانو تُہۍ کیٛاہ چھُو تُہۍ چھُو تکاثُرَس منٛز ہُمِس اکھ بِلڈِنٛگ مےٚ گژھن 3 آسنہِ ہُمِس اکھ گٲڑۍ مےٚ گژھن 4 آسنہِ ہُمِس 10 دُکان مےٚ گژھن 20 آسٕنۍ أتھۍ تکاثُرَس منٛز چھُو تُہۍ گِرفتار گٔمٕتۍ حتی زُرتُم المقابر یوٚتَس تامَتھ کہِ تُہۍ چھُو قبرن ہِنٛز زیارت کران تُہۍ چھُو قبرن تامَتھ واتان تہٕ قرآنِ مجیٖد تی فرمان دَپان تۄہہِ نہ ٲسوٕ نہٕ یہِ کٲم کینٛہہ مال دولت یہِ چھُنہٕ غلط کینٛہہ مال دولت کَرُن مگر اَتھ منٛز چھُنہٕ غرق گژھُن نَتہٕ چھُنہٕ مال دولت اوس یہِ دولت ٲس حضرت عثمان رضی اللہ تعالیٰ عنہُس نِش جنت زیوٗنُن اَمہِ دولت کہِ ذٔریعہٕ یہِ دولت ٲس ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہُس تہِ جنت زیوٗنُن یہِ دولت ٲس
قارونس نش تہِ جہنم زیوٗنُن اَمہِ کہِ ذٔریعہٕ مگر اَتھ دولتس منٛز چھُنہٕ غرق گژھُن دُنیاہس منٛز کینٛہہ یہِ چھُ ضروٗری اکھ چیٖز مگر اَتھ منٛز چھُنہٕ غرق گژھُن کینٛہہ اللہ تعالیٰ فرمان الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا دپان مےٚ بنوو زندگی تہٕ موت مقصد کیٛاہ اوس الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا تاکہِ بہٕ کرو تۄہہِ ٹیسٹ بہٕ کرو تۄہہِ آزمٲیش تۄہہِ منٛز کُس آسہِ کیٛاہ بہتریٖن عملہِ وول عمل کُس کرِ تۄہہِ منٛز یہِ نہٕ کینٛہہ ژٕ کۭژاہ پراپرٹی ہٮ۪تھ یہِ کورٕ ژٕ کۭتیاہ اولاد ہٮ۪کھ یہِ کورٕ ژےٚ کۭتیاہ جاب ہٮ۪کھ یہِ کورٕ ایکم احسن عملا تۄہہِ منٛز کُس کرِ بہتریٖن عمل رسول اللہ صلی اللہ علیہ وسلم ٲسۍ اکہِ لٹہِ امہِ سورہ مُبارکٕچ تلاوت کران پتہٕ ٲسۍ فرماوان صحابن کوٚرُکھ خطاب بنٛدٕ چھُ ونان مالی مالی میون مال ہے بنٛدس چون مال ہا چھُ تیُتُے یوٗتاہ ژےٚ کھیوٚوُتھ گوٚو ختم چون مال چھُ تیُتُے یوٗتاہ ژےٚ لِباس لوگُتھ پانس ٹنہِ پٮ۪ٹھ پتہٕ گوٚو سُہ بوٗسِدٕ نمبر 3 یہِ ژےٚ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز صدقہٕ کوٚرُتھ ژٕ کیٛاہ ونان مالی مالی چون مال چھُ تیُتُے یوٗتاہ ژےٚ کھیوٚوُتھ بیٚیہِ ژےٚ لِباس لوگُتھ ترٛیٚیِم چیٖز یُس ژےٚ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز صدقہٕ کوٚرُتھ سُہ چھُ صدقے جاریہ ژٕ کیٛاہ ونان مالی مالی میون مال ژٕ کیٛاہ ونان میون مال تَوے اوس حضرت عیٖسیٰ علیٰ نبیٖن علیہ الصلوۃ والسلام پننٮ۪ن حواریَن نصیحت کران فرماوان اوسُکھ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز کٔرِو مال خرٕچ یہِ کٔرِو تتھ وتہِ منٛز خرٕچ تتھ بینکس منٛز کٔرِو خرٕچ ییٚتہِ نہٕ ژوٗر یِیو نہٕ ییٚتہِ نہٕ ژوٗر یِیو کِہیٖنۍ ییٚتہِ نہٕ کیوٚم لگیو اَتھ کِہیٖنۍ سُہ اٮ۪کاوُنٛٹ چھُ اللہ تعالیٰ سُنٛد اٮ۪کاوُنٛٹ پتہٕ اوسُکھ فرماوان تُہُنٛد ذہن لگہِ تُتھ کُن یتھ کُن مال آسہِ لہٰذا کٔرِتھ یہِ مال کٔرِو اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرٕچ مگر سون حال چھُ یہِ ییٚلہِ أسۍ مسجِد منٛز 10 رۄپیہِ دِمو یا 15 رۄپیہِ دِمو اَسہِ چھُ باسان یہِ واو یہِ چھُ واریاہ کینٛہہ مال پتہٕ ییٚلہِ أسۍ شاپِنٛگ کرنہِ چھِ گژھان اَسہِ چھِ تَتہِ 10 ساس تہِ باسان یِم چھِ کمٕے ییٚلہِ أسۍ ماز تہٕ وازوان رننہِ خٲطرٕ گژھان چھِ تمہِ ساتہٕ چھِ اَسہِ باسان کیٛاہ تمہِ ساتہٕ چھِ اَسہِ باسان 20 ساس تہِ کمٕے ییٚمہِ ساتہٕ اَسہِ مسجِد پاکس انٛدر آسہِ یُن اَسہِ آسہِ یُن واز بوزنہٕ خٲطرٕ اَسہِ چھُ اوٚڑ گٲنٛٹہٕ باسان یہِ چھُ اَسہِ باسان او خطرناک مگر کرکٹ میچ چھِ أسۍ راتس بوزنہٕ خٲطرٕ تیار روزان سُہ چھُنہٕ اَسہِ باسان وقتٕے مگر مسجِد منٛز چھِ کٔنٛڈۍ لگان اِنسانس أمِس چھُنہٕ 1-2-3 مِنٹ تہِ چھِنہٕ أمِس مسجِد منٛز نیران وۄنۍ چھِ آسان نٮ۪ماز پرٕنۍ یہِ چھِ آسان کُنہِ ٹُکھ ژھٕنمٕژ کوٚت نٮ۪بر حالانکہِ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ دُنہِچو جایو منٛز چھِ بہتریٖن جاے کۄس سۄ چھِ مسجِدِ پاک بدتریٖن جاے چھُ کُس سُہ چھُ بازر تہٕ حضرت عیٖسیٰ علیٰ نبیٖن علیہ الصلوۃ والسلام اوس فرماوان دپان اوس سُہ گٔے مال کٔرۍزیو کتہِ خرٕچ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز یہِ روزیو تتہِ اَتہِ یِیو نہٕ کیوٚم اَتھ نہ یِیو ژوٗر اَتہِ مگر سون تصوُرِ آخرت چھُ بدل تہٕ قرآن چھُ ونان اَسہِ بل توٗثِروٗن الحیات دُنیا تُہۍ چھِو زندگی دِوان زندگی ہِنٛز یۄس دُنیٲیی زندگی اَتھ چھُو تُہۍ ترجیحات دِوان والآخرۃ خیر و ابقا حالانکہِ ٲخرت یہِ چھُو سُہ چھُ ابدن ابدا اللہ تعالیٰ ہن چھُ فرشتن اندر عقل تھٲمٕژ مگر خواہش چھنہٕ فرشتن کِہیٖنۍ جانورس منٛز چھُ اللہ تعالیٰ ہن خواہش تھٲمٕژ عقل چھنس نہٕ تھٲمٕژ انسانس منٛز چھِ دۄنوے چیٖز أمِس چھِ عقل تہِ تہٕ أمِس چھُ خواہش تہِ اگرے عقل أمِس پٮ۪ٹھ غٲلب گژھِ یہِ ہیٚکہِ فرشتس کھۄتہٕ تہِ تھوٚد بٔنِتھ وۄنۍ اگرے أمِس پٮ۪ٹھ کۄس گٔے غٲلب خواہش یہِ بنہِ جانورس کھۄتہٕ تہِ بدتر بل افضل قرآن چھُ ونان ییٚلہِ اِنسان گِران چھُ یہِ چھُ جانورس کھۄتہٕ تہِ بدتر بنان جانور ییٚلہِ شِکار کرِ نا سُہ چھُ کھٮ۪نہٕ خٲطرٕ شِکار کران مگر اِنسان ییٚلہِ وحشی چھُ نا بنان یہِ چھُنہٕ پتہٕ تلوارِ سۭتۍ یوت مار کران کینٛہہ یہِ چھُ بناوان تِم خطرناک ویپن ییٚمہِ سۭتۍ واریاہ تبٲہی چھِ گژھان مُلکن ہٕنٛدۍ مُلک چھِ صفٲیی ہستی سۭتۍ ہٹان یہِ چھُ نیوٗکلیر ویپن استعمال کران قرآن ونان یہِ کیٛاہ چھُ بنان پتہٕ بیٚیہِ چھِ جانور کران شِکار کمہِ خٲطرٕ کھٮ۪نہٕ خٲطرٕ اِنسان چھُنہٕ پتہٕ یُتُے یوت سُہ چھُ مُلکن ہٕنٛدۍ مُلک ژھٕنان تباہ کٔرِتھ دپان ییٚلہِ أمِس خواہشات چھِ أمِس پٮ۪ٹھ کیٛاہ گژھان غٲلب گژھان یہِ چھُ جانورس کھۄتہٕ تہِ بنان پتہٕ چھِ ونان آسان ماے لایف ماے چویِس زندگی میٲنۍ چویِس تہِ میٲنی بہٕ یژھٕ تی کر تَوے چھُ مولانا روٗم رحمتہ اللہ علیہ فرمان دپان میون یُس یہِ نفس چھُ یہِ چھُنہٕ فِراونس کھۄتہٕ کم کینٛہہ دپان فِراوُن کیٛاہ اوس ونان تٔمِس اوس لو لشکر سُہ اوس ونان مصرٕچ حکوٗمت میٲنۍ اتھ پٮ۪ٹھ چلہِ حُکُم تہِ میونُے دپان انسانا مُسلمانا ژےٚ نہ چھُنہٕ یہِ لو لشکر چھُنہٕ ژےٚ کیٛاہ چھُ ژےٚ چھُ نفس ژٕ چھُکھ ونان میون نفس میٲنۍ حکوٗمت ماے لایف ماے چویِس یہِ نفس میون اتھ پٮ۪ٹھ چلہِ حُکُم تہِ میونُے ژےٚ چھُنہٕ ہُہ کینٛہہ لو لشکر ژٕ چھُکھ أتھۍ پٮ۪ٹھ چلاوان حُکُم فجرس چھِ آزان گژھان ژٕ چھُکھ آسان شیٚنگِتھ صبحٲے پتہٕ ییٚلہِ باسہِ کُنہِ جایہِ جنازس چھُ گژھُن تتھ چھُ آسان کیٛاہ کوٚرمُت بٲژ دِنہٕ خٲطرٕ آسان گوٚمُت صبحٲے نہٕ آسان مسجد فجرس کٕہٕنۍ جنازس کیٛاہ گژھان برونٛہہ تتہِ زینان بٲژ اَسہِ کُس یی پگاہ
فاتحس دوران مقبرس پٮ۪ٹھ کیٛاہ صُبحٲے تور گژھان جلدی صُبحن آسان فجر نٮ۪ماز پٔرمٕژ تَتہِ وَنان تَتہِ وٕچھان نا دۄد 5 مےٚ چھُ آمُت یور. قرآن چھِ اَسہِ اَکھ تصوُر وَنان. شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ فرمان دَپان یِمن کیٛاہ کَرکھ دیارَن یِمن روزنہٕ ییٚتی. دَپان مُسلمانہ ژٕ کر تا غور یِمن کیٛاہ کَرکھ دیارَن یِمن کیٛاہ کَرکھ پونٛسَن یِمن روزنے کَتہِ ییٚتہِ یِم کَتہِ نِکھ ژٕ سۭتۍ. ہاروٗن رشیٖد أمِس چھِ اَکھ فقیٖر یہِ ژاو ڈایریکٹ مال خانَس منٛز. ہاروٗن رشیٖد چھِ أمِس وَنان دَپان چھِ ژےٚ ما چھے پَتہ ژٕ کوٚت ژاکھ. یہِ چھُ ہاروٗن رشیٖد سٕنٛز کیٛاہ سلطنت ژٕ کِتھ پٲٹھۍ ژاکھ یورٕ اِجازتہٕ بغٲر. مےٚ اوس بادشاہ سلامت مےٚ ووٚن حظ اَکھ چیٖز یہِ کٔمۍ سٕنٛز وٕنکٮ۪س یہِ سلطنت سُہ چھِ میٛٲنۍ اوس ژےٚ کَتہِ نِتھ دوٚپُس میٛانہِ مٲلِس نِش. دوٚپُس تٔمۍ کٔمِس نِش دوٚپُس تٔمۍ کٔنۍ مٲلِس نِش. دوٚپُس تٔمۍ کٔمِس نِش دوٚپُس تٔمۍ کٔنۍ دوٚپُس وۄنۍ کَتہِ چھِ یہِ چٲنۍ آز آسہِ ژےٚ نِش پگاہ آسہِ چٲنِس نیٚچوِس نِش یہِ کَتہِ چھِ چٲنۍ. شیخ نوٗر الدیٖن نوٗرانی رحمتہ دَپان یِمن کیٛاہ کَرکھ دیارَن یِمن روزنے کَتہِ ییٚتی. ییٚلہِ ژےٚ پگاہ کفن چھِ وَلان تَتھ چھِ اَسہِ چنٛدٕ آسان کفنَس چھُنہٕ چنٛدٕ وَنٛدٕ آسان یِمن کیٛاہ کَرکھ دیارَن یِمن روزنے کَتہِ ییٚتی. نماز پرُٛژھ ہو مارنے پاپ زیٖنِتھ کۭتیاہ. دَپان ییٚلہِ قیامت گژھِ حقوٗق اللہن منٛز آسہِ گۄڈنِچی پرٕٛژھِش کَتھ اول بوٗدِش نماز گۄڈنٮ۪تھ آسہِ کَتھ نٮ۪ماز تہِ پرٕٛژھِش. ییٚلہِ نٮ۪ماز درُست ژےٚ نیرِ تیٚلہِ نیرنٕے باقٕے عملہٕ تہِ درُست. دَپان نٮ۪ماز پرٕٛژھ ہو مارنے پاپ زیٖنِتھ کۭتیاہ نٮ۪ماز کٔرٕتھ کیٛاہ ضایہِ کۭتیاہ گۄناہ زیٖنِتھ. من اقامہ اقامہ دیٖن ییٚمۍ نٮ۪ماز قٲیِم کٔر تٔمۍ کوٚر دیٖن قٲیِم. من ہدمہ ہدمہ دیٖن. یہِ چھِ سٲلِم بوزان. آز چھَنہٕ واز پَرنٕچ تیٖژاہ ضوٚرَتھ کینٛہہ چھِ ہر کٲنٛسہِ پَتہ. بوٗزِتھ چھِ أسۍ لاگان کیٛاہ زوٚر وٕچھِتھ چھِ أسۍ لاگان کاز تِمبر کٲنۍ یہِ چھِ سارنٕے پَتہ نٮ۪مازِ ہِنٛز اہمیت. بانٛگ تہِ ٲسۍ بوزان زَر چھُنہٕ تَمہِ ساتہٕ آسان مگر اَسہِ چھُنہٕ دَب تہِ لگان کَتھ کُن مسجد کُن کینٛہہ. یہِ گژھِ یاد تھاوُن یُس ایٖمانو تۄہہِ آز اَنہِ پَتہٕ مسجد اَنیو نا اَتھ ایٖمانَس پٮ۪ٹھ تھٲیزیو نہٕ یہِ توقع کینٛہہ ییٚلہِ تُہۍ قبرِ منٛز پگاہ تھوٚد ؤتھِو یہِ کیٛاہ نِیو جنتَس منٛز. یُس ایٖمانو تۄہہِ مسجد تامَتھ یہِ کَتہِ نِیو جنتَس منٛز تۄہہِ. یُس آز اَنو تۄہہِ مسجد منٛز جُمعہ دۄہ صُبحٲے اَنہِ اوٚڑ گٲنٛٹہٕ مسجد منٛز اَنیو یہِ کَتہِ نِیو تۄہہِ پگاہ جنتَس منٛز. یہِ چھُنہ پنٛنِس پانَس بٔتھۍ محاسبہٕ کَرُن بہٕ کیٛاہ چھُس میون ایٖمانٕچ لیوَل کیٛاہ چھِ. دَپان نماز پرٕٛژھ ہو مارنے. یُس ایٖمان اَسہِ چھُنہ کوٚرمُت اگرے ابوٗ جہلَس آسہِ ہا نہ یُتھ ایٖمان اَنُن تٔمۍ آسہِ تیٚلہِ اوٚنمُت. اَسہِ چھِنہٕ گرٛین گژھان جوان چھِ اَسہِ برونٛٹھ کَنۍ مَران گرٛین نہٕ گژھان آز اَنَس نہٕ بوزان پنٛنِس کارَس مَست آسان. شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ فرمان دَپان نٮ۪ماز پرٕٛژھ ہو مارنے. دَپان نظرا کر تو اَن مزارَن. دَپان نظر کَتھ کوٚر قبرِستانَس کُن سٲری زی سر موت تٔتی. دَپان اگرے ژےٚ دُنیُہُک انجام چھُ وٕچھُن تیٚلہِ گوٚو کوٚت قبرِستانَس کُن گژھ. اگر ژےٚ دُنیُہُک انجام چھُے وٕچھُن تیٚلہِ گژھِ قبرِستانَس اَندر یَتھ نہٕ کانٛہہ گارنٹی چھِنہ کِہیٖنۍ سُہ چھُ زندگی مگر اِنسان چھُ زندگی لوٚگمُت پَتہٕ یَتھ فُل گارنٹی کِنہ سُہ چھُ موت. اِنسان چھُ أتھۍ بَچنٕچ کوٗشِش کَران. جہنم نِش ہیٚکہِ ہا اِنسان بٔچِتھ مگر بَچنٕچ کوٗشِش چھُنہٕ کَران. موتَس نِش چھِنہٕ یہِ بَچنٕے کِہیٖنۍ مگر یہِ چھُ موتَس نِش بَچنٕچ کوٗشِش کَران. دَپان نظرا کر تو اَن مازارَن سٲری زی سر موت تٔتی. اگرے ژےٚ دُنیُہُک انجام چھُ وٕچھُن تیٚلہِ گژھ کوٚت تیٚلہِ گژھِ قبرِستان. تیٚلہِ وٕچھ تٔتھۍ قبرِستانَس منٛز یِم نہٕ پنٛنِس پانَس پٮ۪ٹھ مٔچھ ٲسۍ زٕروان یِم گاڑٮ۪ن تہٕ موٹرَن پٮ۪ٹھ ٲسۍ نَژان تِم وٕچھ تِم کاز اَتہِ قبرِستانَس منٛز. تُہۍ کۭتیاہ اِنسان چھِ اَتھ قبرِستانَس منٛز. دَپان نظرا کر تو اَن مازارَن سٲری زی سر موت تٔتی. اگرے ژےٚ دُنیُہُک انجام چھُ وٕچھُن تَتہِ گوٚو کوٚت تیٚلہِ گژھ قبرِستان. الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا. رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ میانہِ اُمتُک یُس بوٚڑ بار فِتنہٕ چھُنہ سُہ چھُ مال کہِ مالَس منٛز گٔژھِو تُہۍ گِرفتار. بیٚکِس حدیث پاکَس منٛز فرمووُکھ اِنسان چھُ آسان مالی اِنسان چھُ آسان میون مال ییٚلہِ بٔڑ چھُنہ آسان گژھان زٕ چیٖز چھِ أمِس أتی روزان اکھ عُمرِ منٛز برکت دوٚیِم مال چھُ آسان یہِ زیادٕ أمِس چھِنہٕ یہِ مالٕچ ہِرٕس چھِنہٕ أمِس لاسٹَس پٮ۪ٹھ ژَلان پَتہٕ چھِ أمِس یٔڈ بَران کُس قبرِ ہِنٛز یِم میٚژ اَمہِ سۭتۍ چھِ أمِس پَتہٕ یِوان یٔڈ بٔرِتھ اَمہِ سۭتۍ چھِ أمِس یِوان یٔڈ بٔرِتھ. کیٛازِ رسول اللہ فرمٲے ییٚلہِ ٲخری وقت واتہِ دُنیہِکۍ اقوام دُشمن لَبن تۄہہِ یِتھ پٲٹھۍ لَبکَنو پٮ۪ٹھ یِتھ پٲٹھۍ پٮ۪ٹھ دستارخانَس پٮ۪ٹھ کُس بۄچھِ ہوٚت چھُ لَبکان کِتھ پٲٹھۍ چھُ تَتھ کھٮ۪نَس سُہ کھٮ۪وان. دَپان یِتھَے پٲٹھۍ یِم دُنیہِکۍ اقوام چھِ یِم یِنو تۄہہِ لَبکَنو تۄہہِ پٮ۪ٹھ تۄہہِ کیٛاہ آسیو حُبُ دُنیا و کراہیت الموت. تۄہہِ آسیو دُنیہُک محبت موتَس ٲسِو تُہۍ کیٛاہ کَران تُہۍ ٲسِو کھوژان یہِ آسیو تۄہہِ بٔڑ بار بٮ۪مٲرۍ اَمہِ ساتہٕ. اِنسان کَتھ پٮ۪ٹھ کَرِ تکبُر ییٚلہِ أمِس لاسٹَس چھُ غۄسُل دِوان یہِ چھُ آسان غۄسلہٕ موٗجوٗب تہِ کیٛاہ محتاج بیٚکہِ سُنٛد. وۄنۍ ییٚلہِ تکبُر کَرِ تہٕ کَتھ پٮ۪ٹھ تکبُر. کینٛہہ اِنسان چھِ یَتھ منٛز تِم چھِ خودکٔشی تہِ کَران پَتہٕ چھِ تِم وَنان اَسہِ کوٚرُکھ دُنیا زندگی خاتمہٕ بَس مۄکلیو نہ نَتھِنٛگ اِز ڈاے بٹ چینٛج اِٹ اِز فارم.
यह रूल दपान कह चीज मरान बल्कि अत शेप गसान चेंज अतस तम माजिद रहमस मज अत पे द्राव आव दुनिया मज द्रो आसमाल कनमुत गो कत मज कब्र मज यह ब्या स्टेज अम पे वत थोद पत गो रोज महशरस यह ब्या स्टेज अम पे तुल जन्नत या जहन्नम वह कत मूद यह नथिंग इज डाई बट चेंज इट पर बस शक्ल बदलान बस गसान कहीं अल्लाह ताला फरमान अलहाकुमुत तकासुर हत्ता जुरतुमुल मकाबिर तुम कत दुनिया तकासुरस मज हत्ता जुरतुमुल मकाबिर यस तम तुम कब्र हज जियारत गसान बेच तमाम बचन पे है मारो पगह बच्चे पढ़ाना क्या कुरान वो बच्चे क्या कुरान पढ़ेंगे आपको जो आपके कहने पर नमाज नहीं पढ़ते हैं यम तुंदिस वनस पे वस नमाज पढ़ ये क्या कुरान पढ़ेंगे आपको कल तुम तक थोमुत पे मारो पगह पत पढ़ बच्चे सुन क्या यम तुंदिस वनस पे नमाज पढ़ कुरान पढ़ दर्जा गसन वो क्या नमाज पढ़ेंगे आपको तुम क्या नमाज पढ़ो तुम पम तक पे वन शुर मे पगह पढ़ क्या तुम नमाज पर चीनिस वन पे सह क्या कुरान पढ़ी तुम बई तो बेन यम ईज दह समखन ये तेल अयादत कर तुम पर नहीं कुरान पगह शेख नूरुद्दीन नूरानी रहमतुल्लाह अलैह फरमान बड़ असल कत दपान मो कह शुर गबर तो मो बर गुमान बहुत दुनियादार दपान इंसान करता गोर मो कह शुर मुड़ तो गबर मा वन मे शुर बहुत शुर वोल मगर अत पे गुमड़ मा बर गुमान बहुत दुनियादार मा वन बहुत क्या दुनियादार मे प्रॉपर्टी यीचा मे लव तो लश्कर कल होश थकने तो तपरन इन जबर अद शुर मुड़ तो गबर गबर गंडन लार दपान कल होश थकने तो तपरन इन जबर जबर मतलब गई जच ये बंद गसने अद शुर मुड़ तो गबर गंडन लार यम शुर मुड़ तुलने तो कोत इन कब्रिस्तान यम इन कोत कब्रिस्तान ये मरान कह तमिस कहीं वदान हता ये तावनस लोग विचोर अम्स वह कब्रिस्तान गसन अम्स गोस तत हिसाब सही पे सलम पन्नस आरामस वदान मे यह आराम मे फिस्तन आराम अम्स कहीं वदान अम्स बिचारिस तत हिसाब दिन दुनिया माल कम गलत कह अमिच मिसाल उलमा किराम दिवान यह मिसाल ये पे नाव बनावान नाव सारे खुद महफूज खुशकस पे मगर नाव खुशक खतर बनाने सो आब खतर बनाने मगर आब अत खतर जहर ये आब पेट गसान नाव ये फट इथे पे दुनिया अमु मतलब गो तुम गोपन तो गारन मज बिहुन तुम दुनिया मज बिहुन मगर अत दुनिया मज गोस गर गसन अत दुनिया मज गोस गर गसन कहें इंसान वो तो अम्स हकीकत क्या यह यसानी अम्स शक्ल बदलान अम्स बुजर मस छतान यह यसानी मे गोस शक्ल बदल मगर अम्स मर्जी बगैर यह मस अम्स क्या गसान सफेद गसान यह बुजर अम्स बे इंसान अजीब मखलूक़ात यह गोडथ माल कमावान पे सेहत गिरान पे माल लगान कत अथ सेहतस गलान माल तो अथ पे माजियस पे वदान सान पन हाल जाया कर दुनिया मज इत पे जन अमिस मरुन यीच प्लानिंग बनावान ये पे मरान जन बसान दुनिया मज आमत कहीं अजीब मखलूक इंसान मगर अस खतर नमून रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम यमो दुनिया दुत क्या मगर दुनिया न्यूक ने तवे रसूलुल्लाह समो दुनिया तमाम लोग वनकस याद करान इंसान ख्वाहिश अमिस दोन चीज़न हज ख्वाहिश मे गोस हसब नस्ब गोस मे बोड़ आसन मगर ये मरान अमिस मरहूम बन अमिस ख्वाहिश मे गोस माल आसन मगर अमिस कफन लग अत न लास्टस अत क्या अत चंद वंद कहें ऑस्ट्रेलिया मज बह कर अथ पे इख्तिताम ऑस्ट्रेलिया मज जवान अमिस अली बनात नाव अमिस स्टोरी पढ़ अमिस स्टोरी नाव गिफ्टेड विद कैंसर गिफ्टेड विद कैंसर आम तौर समझा बेमार गसान मायूस जबरदस्त मर तक खुदा अमिस बगैर ना कहीं यह वन गिफ्टेड विद कैंसर मे दुत अल्लाह ताला कैंसर मगर तोहफे दुतनम यह 18 वोर जवान अथ पे कर इख्तिताम यह गो अचानक बेमार मगर यह $1 बिलियन तिजारत चलान ऑस्ट्रेलिया सिडनी मज तमिस कैपिटल यानी वो चीज ब्रेसलेट योत वन बस अमिस 60 लाख ब्रेसलेट लगान कत अथस वन तुम पाने समझ कार तो बका चीज़ क्या कार अमिस खरब बद रपन 18 वोर 2015 मज यह गो डॉक्टर चेकअप कर अमिस डॉक्टर कैंसर मगर 4मिस स्टेजस पे मे टाइम दोन 7 रथ नेरना खाली अली बना द्राव अम पोतस बस जिंदगी बदले अति अम वो मरुन आम तौर पे पेशेंट अमिस गि वन अम साथ जरूरी यह मा कर तोब अन पे वनु अमिस कि पे क्या तम पे रोज इंसान अफसोस अगर अमिस वोनमुत कर गुनाहन अल्लाह ताला कर जार पार
أمس ووٚن ڈاکٹرن تہِ چھِ یِتھ پٲٹھۍ 7 رٮ۪تھ خٲلی ٹایم علی بنات اَمہِ پوٚتُس گژھان یہِ چھُ آسٹریلیاہَس منٛز آسان یہِ چھُ سٲلِم پراپرٹی ژھٕنان کٕنِتھ یہِ برٛیسلیٹ گاڑِ سٲلِم اَمہِ پوٚتُس چھِ گژھان افریقہ ٹوکیو چھُ تَتہِ اکھ جاے تَتہِ چھِ آسان مُسلمان یِم غریٖب چھِ بِچار آسان اَتہِ چھِ سکوٗل بناوان بیٚیہِ چھِ اَتہِ سۭتۍ سۭتۍ کران یہِ چھُ یِمن کاربارا دِوان بنٲیِتھ درسگاہ تراوان سکوٗل بناوان مکان چھِ یِوان بنٲیِتھ أمۍ سٕنٛز سٹوری پٔرۍ زِ علی بناتٕنۍ لاسٹس پٮ۪ٹھ ییٚلہِ یہِ بڑٕ نیک بنیو نا یہِ اوس پتہٕ خۄداے تس وَنان ماے اللہ ٹیک می خۄدایا مےٚ تُل وۄنۍ زٔمیٖن پٮ۪ٹھ کیٛاہ تھوٚد ییٚلہِ یہِ صبحٲے اوس تھوٚد وۄتھان دَپان اوس بہٕ کرٕ بیٚیہِ گۄناہ کَتھ پٮ۪ٹھ یَتھ زٔمیٖن لاسٹس پٮ۪ٹھ چھِ اکھ ویٖڈیو بناوان لاسٹٕچ سۄ میسیج چھُ یہِ دِوان علی بنات سۄ میسیج چھِ آسان یہِ کہِ آی پاس اوے بہٕ بہٕ آسہٕ پگہہ موٗدمُت وۄنۍ ہسا چھُس بہٕ اکھ میسیج دِوان سۄ میسیج چھِ یہِ یۄس کٲم اَسہِ فی دۄہ پیٚیہِ نا پٔر ڈے کَرٕنۍ سۄ چھِ أسۍ کران لاسٹس پتہٕ ییٚلہِ پتہ چھِ اَسہِ آسان پتہ اَسہِ چھُم کیٛاہ مَرُن سۄ کٲم چھِنہٕ أسۍ تَمہِ ساتہٕ کران کِہیٖنۍ بہٕ ہسا چھُس وَنان کہِ اَسہِ ہسا پَزِ ہر لمحات اِسلامَس پٮ۪ٹھ پَکُن یہِ دولت وولت نہ سۭتۍ اَسہِ یی نہٕ کہِ بہرحال پتہٕ چھِ گژھان کیٛاہ کٔرِتھ اِنتقال کٔرِتھ مگر اکھ میسیج چھِ یہِ دِوان سۄ میسیج چھِ آسان یِہے ییٚلہِ اَسہِ تصوُر چھُ گژھان وۄنۍ چھُ مےٚ دُنیاہَس منٛز یُن پتہٕ چھِ أسۍ بَنان کیٛاہ نیک دَپان گۄڈٕنیٚتھٕے بٔنۍ تو نیک یہِ دولت تہٕ یہِ دَن دولت نہ لَگیو نہٕ بکار کِہیٖنۍ اللہ تعالیٰ ہَس کُن چھُ دُعا اللہ تعالیٰ دِنۍ بوزنہٕ سۭتۍ عمل کَرنُک توفیٖق پاک پروردِگارا بیمارن کر شِفا یا اللہ یِم گرن اندر بیمار تِمن کر شِفا یا اللہ یِم ہسپتالن اندر بیمار تِمن کر شِفا دُعاے مغفرت خٲطرٕ چھُ منظوٗر احمد میٖر صٲب یِم اوترٕ اِنتقال گٔے اللہ تعالیٰ ہَس کُن چھُ دُعا اللہ تعالیٰ کٔرِنۍ تٔمِس کرور جنت نصیٖب خدمتِ خلقس منٛز ٲسۍ برونٛہہ آسان چاہے مٔنٛڈ ٲسِنۍ یا مِسکیٖن ٲسِن یا یِتھَے پٲٹھۍ مسجد پاک ٲسِن یا ماہِ رمضانس منٛز ٲسِن غریٖبن ہُنٛد یہِ چھُنہٕ تٲجیت تِہنٛدِس گرس یوت کینٛہہ یہِ چھُ تِمن مٔنٛڈن تہِ یا تِتُے یوت نہٕ کینٛہہ مسجد پاک ٲسِن تتھ منٛز تہِ چھِ صدقے جاریَس منٛز یعنی مکان مسجد ہُنٛد فرش یا بقایا چیٖز تہٕ اللہ تعالیٰ ہَس کُن چھُ دُعا پاک پروردِگارا تٔمِس قبر کر پر نوٗر یا اللہ قبرِ ہِنٛدۍ منٲزِل کرو سہل تہٕ آسان یا اللہ بحثیت اِنسان کانٛہہ صاحب قدر چھُ یا اللہ تتھ کروس درگُزر یا اللہ جنت الفردوس کروس عطا یا اللہ جنت النعیٖم کروس عطا یا اللہ تٔمۍ سٕنٛز قبر کر پر نوٗر یا اللہ بحثیت اِنسان کانٛہہ صاحب قدر چھُ یا اللہ تتھ کروس درگُزر یا اللہ تٔمِس کر تورُک عالم جان یا اللہ اَسہِ کر دۄنوَے عالم جان یا اللہ تِہنٛدِس اہلِ خانس کر صبرِ جمیٖل عطا یا اللہ تمیُک نیٖم بدل کرُکھ عطا یا اللہ تمیُک نیٖم بدل کرُکھ عطا یا اللہ رحمتِ باران کر عطا یا اللہ رحمتِ باران کر عطا یا اللہ رحمتِ باران کر عطا سبحان ربک رب العزة عما یصفون وسلام علی المرسلین والحمد للہ رب